چھُ صُبحن فجرس یِوان نٮ۪مازِ؟ کُس چھُ ظہرس عصرس دِوان بانگ؟ کُس چھُ مغربس مسجد منٛز آسان حٲضِر تۄہہِ منٛز؟ کُس چھُ عشاہس آسان بِہِتھ؟ تۄہہِ دُکان پٮ۪نٛجو چھِو کھیٚمٕتۍ۔ تۄہہِ نے سڑکٕے چھو یَلہٕ ترٛاوان، نہ تُجہِ دُکان یَلہٕ ترٛاوان۔ یہِ چھُ یہِ مسجد آباد یِمو سفید ریشر بُزرگو سۭتۍ۔ اگر نہٕ یِم بُزرگ تۄہہِ بستین منٛز آسن، یہِ مسجد گژھن غٲر آباد۔ یِم بُزرگ چھِ مسجدن آباد تھٲوِتھ۔ جوانو سۭتۍ چھَنہٕ مسجد آباد، بُزرگو سۭتۍ چھِ وٕنکیٚس مسجد آباد۔ یِمے بُزرگ چھِ یِمن مسجدن ہٕنٛز زیٖنت۔ واللہ اوس مےٚ اَکہِ دۄہ، مےٚ اوسُس بٮ۪مار اوترٕ۔ واللہ ثم واللہ تٔمِس بُزرگس کٔرِن لرِ لرِ اللہ تعالیٰ جنت عطا۔ سُہ اوس میانہِ بستی ہُنٛد، غلام رسول اوس تٔمِس ناو۔ رٲژ سٕنٛزِ 3 بجہِ کِنہٕ 2 بجہِ درٛاوُس بہٕ میڈیکل وٲلِس نِش، مےٚ اوس واریاہ تکلیٖف۔ اما بہٕ چھُسن وٕچھان سڑکہِ پکان، مےٚ ٲسۍ والدین سۭتۍ، بہٕ چھُسن سڑکہِ وٕچھان اکھ بُزرگ پکان رٲژ سٕنٛزِ 2 بجہِ کِنہٕ 3 بجہِ ونٛدس منٛز ژادر ؤلِتھ۔ حالانکہ أمِس صاحبہٕ سُنٛد تذکرٕ چھُ اَکہِ دۄہ سٲنۍ اُستاد محترم مولانا مشتاق احمد ویری حفظہ اللہ، رۄب کٔرنس آزٲدی جلد عطا، تٔمۍ چھُ أمۍ سُنٛد تذکرٕ کوٚرمُت۔ رٲژ سٕنٛزِ 2 بجہِ چھُسن بہٕ یہِ وٕچھان ژادر ؤلِتھ، کوٚب کٔرِتھ پکان مسجد کُن، تِکیازِ سُہ اوس تہجدُک پابند پوٗرٕ زندگی۔ یتھ چھَنہ یتھ میٹنگ آسان یِم جاے نماز بنٲیِتھ۔ سٲنِس گامس منٛز اوس یہِ بستی منٛز مشہوٗر، کٕہٕنۍ جاے نماز چھَنہٕ سۄ ییٚتٮ۪ن نہٕ سُہ روتلہِ زٕ زٕ رکعت چھُ پران۔ یُتھ اوس سُہ بُزرگ۔ یِمے بُزرگ چھِ مسجدن آباد تھٲیِتھ۔ أسۍ کیٛاہ آبٲدی چھِ مسجدن تھٲوِتھ؟ اَسہِ نے فرصتٕے سڑکہِ پٮ۪ٹھٕے میلان، اَسہِ نے ٹی وی تہٕ ڈرامہ یَلہٕ ترٛاوان، اَسہِ نے فِلمہٕ یَلہٕ ترٛاوان، اَسہِ نے فِلمہٕ یَلہٕ ترٛاوان، اَسہِ نے بے حیٲیی تہٕ حیا سوزٕکۍ لِٹریچر یَلہٕ ترٛاوان، حیا سوز لِٹریچر یَلہٕ ترٛاوان۔ جوانو، یِمو بُزرگو سۭتۍ چھِ یِم مساجد، یِمو بُزرگو سۭتۍ چھِ مساجد آباد۔ رسول کریم علیہ السلامو فرمو، پتہٕ آسن قومس کلمہٕ پاوان یاد کٕم؟ اسلاف آسن زندٕ، بُزرگ آسن زندٕ۔ تِم آسن پننٮ۪ن یِمن جوانن منٛزٕ یِہنٛز حالت وٕچھِتھ آسن تِم جوانن بُلاوان، گوٚبرو، أسۍ ہا ٲسۍ أکِس دیٖنس سۭتۍ وابستہٕ۔ تتھ دیٖنس اوس ناو اسلام۔ تمہِ اسلامُک کلمہٕ اوس لا الہ۔ جوانس آسہِ نہٕ کلمہٕ یاد۔ پتہٕ آسنس یاد پاوان کٕم؟ بُزرگ آسنس یاد۔ گوٚو جوانس پزِ یتھ دورس اندر پننِس ایٖمانس تقویت، پنُن ایٖمان پزِ بچاوُن، پننِس ایٖمانس پزِ رٲچھ، پننِس ایٖمانس پزِ رٲچھ کرٕنۍ۔ نمبر 1۔ نمبر 2، تعلم بالدین۔ نوجوانس پزِ یتھ دورس منٛز دیٖنس سۭتۍ جُڑِتھ روزُن، أمِس پزِ دیٖن ہیٚچھُن۔ قرآن تہٕ حدیث پزِ جوانس ہیٚچھُن۔ فلسفہٕ پرو أسۍ پتہٕ، فلاسفی وغیرہ تِم علوم ہیٚچھو پتہٕ، طب، منطق وغیرہ تِم وٕچھو پتہٕ، ساینسی علوم تِم گٔے پتہٕ۔ مگر گۄڈٕ چھُ واجب اَسہِ پٮ۪ٹھ ہیٚچھُن کیٛاہ؟ قرآن، بیٚیہِ رسول کریم علیہ السلام سُنٛد فرمان۔ یہِ چھُنہ واجب یہِ علم؟ ساینس ہیٚچھُن، دپو ہے ساینسی علوم مہٕ پٔرِوٕے، یہِ کٔمۍ ووٚن؟ أسۍ چھِنہٕ ساینسی علوم پرنس انکار کران۔ ساینسی علوم ہیٚچھُن چھُ مستحباتو اندر۔ ساینس ہیٚچھِنۍ، ٹیکنالوجی ہیٚچھِنۍ، ماڈرن زمانس منٛز یِم نٔے نٔے علوم چھِ وجوٗدس منٛز یِوان، تِمن علومن پٮ۪ٹھ دسترس حٲصِل کرٕنۍ، یہِ چھُ مستحباتو اندر۔ مگر واجباتو اندر چھُنہٕ، واجباتو منٛز چھُنہٕ کینٛہہ۔ ژےٚ پرٛژھی نہٕ اللہ تعالیٰ قبرِ منٛز کینٛہہ۔ ژےٚ وَنی نہٕ رۄب، البرٹ اینسٹاینن ووٚن E is equal to mc square، أمۍ دِژ تھیوری آف ریلیٹیوٹی، کر سا ڈِفاین۔ قبرِ منٛز وَنہِ اللہ تعالیٰ ڈِفاین کر theory of relativity, E is equal to mc square کِتھ پٲٹھۍ چھُ؟ کِہیٖنۍ پرٛژھِ نہٕ اللہ تعالیٰ۔ قبرِ منٛز گژھن نہٕ فزکس کٮ۪ن یِمن تھیورین پٮ۪ٹھ سوال، نہ گژھِ، نہ یی تۄہہِ وننہٕ کہِ کیمسٹری ہٕنٛز فارمولا کر مےٚ بیان۔ وَن فلٲنِس کیٛاہ اوس ایٹامک نمبر تہٕ ایٹامک ویٹ کیٛاہ اوس، یی نہٕ وننہٕ کینٛہہ۔ پروٹان، نیوٹران تہٕ نیوکلیس کر ڈِفاین، یی نہٕ وننہٕ کینٛہہ۔ نہیں پوچھا جائے گا۔ گوٚو ژےٚ چھُ گۄڈٕ فوکس کرُن واجباتن پٮ۪ٹھ۔ واجب ہیٚچھُن چھُ اَسہِ سانہِ خٲطرٕ قرآن، بیٚیہِ رسول کریم علیہ السلام سُنٛد۔ اس کے بعد آپ سائنسی علوم میں جتنا چاہو آپ ترقی کرنا، آپ کر سکتے ہو، اس میں کوئی اعتراض نہیں۔ آز چھِ واریاہ جوان ونان، منٛزٕ کران اَسہِ فون، دپان، نہ حظ، أسۍ ہے وۄنۍ اللہ بچٲے، تِم کوٹھے گٔے وۄنۍ پاگل، سمجھی نہٕ یِوان یہِ چھا صحیح کِنہٕ یہِ چھُ صحیح، اَسہِ ؤنۍ تو صحیح کیٛاہ؟ یِمو شکو، یِمو شبہاتو نِش چھُ بچُن۔ صحیح دیٖن چھُ رَٹُن، صحیح منہج چھُ رَٹُن۔ صحیح منہج چھُ صحابن ہُنٛد منہج، تَمہِ منہج نٮ۪بر چھُنہٕ منہج۔ یہِ چھُ صحیح منہج۔ صحیح منہج چھُ صحابن ہُنٛد منہج، صحیح طریٖقہٕ چھُ صحابن ہُنٛد طریٖقہٕ۔ کیٛازِ تِہُنٛد طریٖقہٕ چھُ سُے یُس ہوو رسول کریم علیہ الصلوۃ والسلام۔ شبہاتو نِش چھُ بچُن، اور بیٚیہِ چھُ بچُن شہواتو نِش چھُ بچُن۔ شہوات گٔے خوٲہِشو نِش چھُ بچُن۔ نفسی شہوات، شہوات چھِ مُختٔلِف قٕسمٕچ۔ اکھ گٔے یِم جسمٲنی شہوات چھِ اَسہِ، تِمو نِش چھُ بچُن۔ بیٛاکھ گٔے کٲنٛسہِ چھِ مالٕچ شہوت آسان، مےٚ گوٚژھ مال آسُن زیادٕ۔ کٲنٛسہِ چھِ عزتٕچ شہوت آسان، ہے مےٚ گژھِ سٲری سلام کرٕنۍ، ییٚمہِ گلی بہٕ نیرٕ، السلام، ہے ژٕ چھُکھ حظ ٹھیٖک؟ کٲنٛسہِ چھُ یہِ پرابلم آسان، سُہ چھُ دَپان مےٚ گوٚژھ دُنیا زانُن، دُنیا گوٚژھ مےٚ سلام کرُن، دُنیا گوٚژھ میونُے ناو ہیوٚن۔ کالچن وۄتراوہا میٖڈیا، اَتہِ تہِ گوٚژھُس بٕے آسُن۔ فیس بُک ترٛاوہا، اَتہِ تہِ گوٚژھُس بٕے آسُن۔ لُکھ گٔژھۍ مےٚ سلام کرٕنۍ، ییٚمہِ گلی بہٕ نیرٕ ہا، حضرت ٹھیٖک چھُکھا، حضرت یپٲری یہِ۔ یہِ تہِ چھُ فتنہٕ۔ یہِ چھُ شہواتن ہُنٛد فتنہٕ۔ أمِس چھِ عزتٕچ شہوت گٔمٕژ غٲلب۔ یہِ چھُ دَپان، مےٚ گٔژھۍ لُکھ صرف عزت کَرٕنۍ۔ یہِ پَتہٕ لُکَن عزت کَرِ یا، مگر لُکھ گٔژھن أمِس کیٛاہ کَرٕنۍ؟ لُکھ گٔژھن أمِس عزت کَرٕنۍ۔ شُبہاتو تہٕ شہواتو نِش کِتھ پٲٹھۍ بٔچِو تُہۍ؟ دۄن نۄقطن منٛز صرف جواب۔ اگر شہواتو نِش چھُ بچُن، خواہش نفس نِش چھُ بچُن، تیٚلہِ چھُ رۄب سُنٛد تقویٰ کرُن کتھ منٛز دٲخل؟ دِلس منٛز۔ رۄب سُنٛد خوف ہیٚکِو تُہۍ شہواتو نِش بچٲیِتھ۔ اگر شُبہاتو نِش چھُ بچُن، شکوٗکو نِش چھُ بچُن، اَسہِ گوٚژھ نہٕ کانٛہہ دیٖنس منٛز، دیٖنس متعلق شکوٗک پٲدٕ کرُن کینٛہہ، تیٚلہِ چھُ علم حٲصِل، تیٚلہِ چھُ علم حٲصِل کرُن۔ زٕے نۄقطہٕ۔ شہواتو نِش چھُ بچُن، رۄب سُنٛد تقویٰ، شُبہاتو نِش چھُ بچُن، تیٚلہِ چھُ علم حٲصِل کرُن۔